اگر ژٕ مےٚ یَلہٕ ترٛاوَکھ، بہٕ ہسا وَنَے ژےٚ حِکمت تہٕ دانٲیی ہٕنٛز ترٛےٚ کَتھٕ۔ نحمده ونصلي على رسوله الكريم۔ الحمد لله رب العالمين۔ الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ تمام تعریفیں اس اللہ کے لیے ہے جو ہماری شہ رگ سے بھی زیادہ ہمارے قریب ہے، مالک روز جزا ہے، اور خاص کر کے غفور و رحیم ہے۔ اور درود و سلام ہو آقائے نامدار حضرت احمد مجتبیٰ محمد مصطفیٰ صلی اللہ علیہ وسلم پر، ان کی آل پر، ان کے اصحاب پر اور اولیاء امت پر۔ ناظرین، ہم آپ کا کافی شکر گزار ہیں، ہم اپنے ناظرین کے، کہ ہمارے 1000 سبسکرائبرز پورے ہوئے ہیں، کہ ہم آپ کو مبارکباد دے رہے ہیں اور آپ کا تہہ دل سے بہت بہت شکریہ کر رہے ہیں کہ آپ نے ہمیں سراہا، چاہا، ہمیں موقع دیا اور ہمیں محبت دی، جس کے لیے بہت بہت شکریہ۔ امید ہے آپ ہمیں آگے بھی موقع دیتے رہیں گے اور ہمیں اپنی خدمت کا موقع دیں گے کہ ہم آپ کی خدمت میں اسرار و رموز، جیسا کہ ہمارے چینل کا نام ہی ہے صوفی اسرار، جو صوفی رموز اسرار ہے، آپ کی خدمت میں پیش کرتے رہیں گے۔ تو آج کا جو موضوع ہے ہمارا، وہ ہم نے چنا ہے حکایات رومی رحمۃ اللہ علیہ۔ آغاز کرتے ہیں، رومی صاحب فرماتے ہیں، ز احمقا بگریز چون عیسیٰ گریخت، صحبت احمق بسے خون نہاں بریخت۔ یعنی کہ احمقوں سے بھاگو اور حضرت عیسیٰ علیہ السلام کی طرح سے گریز اختیار کرو۔ احمق کی دوستی اور اس کی صحبت سے بہت خون ریزیاں ہوئی ہے، یعنی دین و دنیا دونوں کا خون ہوا ہے۔ مولانا رومی کی ایک حکایت، جس میں ایک شکاری، ہم آج سے، کیونکہ ہماری جو اکثر آڈینس ہے وہ کشمیری ہے، تو ہم اپنے موضوع کو کوشش کریں گے کہ کشمیری زبان میں ہی ہم پیش کریں گے۔ تو حضرت، اکھ شِکٲرۍ چھُ آسان، یہِ چھُ جال لگاوان اَکہِ دۄہ، اَتہِ چھُ أمِس اکھ جانور اکھ پھسان۔ یہِ جانور چھُ واریاہ لۄکُٹ آسان سایزٕ کِنۍ۔ تہٕ جانور چھُ بحکمِ اللہ تعالیٰ چھِ أمِس جانورس زبان یِوان۔ یہِ چھُ أمِس دَپان، ہے شِکاریا، ژےٚ آسہِ بٔڑۍ بٔڑۍ جانور کھیٚمٕتۍ، کۄکر کھیٚمٕتۍ، باقٕے چیٖز کھیٚمٕتۍ۔ بہٕ چھُس لۄکُٹ جانور اکھ، میانہِ کھٮ۪نہٕ سۭتۍ کیٛاہ گژھی ژےٚ؟ کُس نفع یی ژےٚ؟ وۄنۍ اگر ژٕ مےٚ آزاد کرکھ، کیٛازِ ژےٚ تہِ یی نہٕ میانہِ سۭتۍ کانٛہہ نفژا؟ بہٕ کوتاہ چھُس؟ مےٚ کیٛاہ وزن آسہِ؟ ژےٚ آسہِ بٔڑۍ بٔڑۍ جانور کھیٚمٕتۍ، بٔڑۍ بٔڑۍ شِکار کٔرمٕتۍ۔ لہذا اگر ژٕ مےٚ یَلہٕ ترٛاوَکھ، کیٛازِ میانہِ سۭتۍ یی نہٕ نفژ تہِ ژےٚ کِہیٖنۍ۔ اگر ژٕ مےٚ یَلہٕ ترٛاوَکھ، بہٕ ہسا وَنَے ژےٚ حِکمت تہٕ دانٲیی ہٕنٛز ترٛےٚ کَتھٕ۔ شِکٲرۍ دیُت دھیان۔ دوٚپُن، ہے، پَزر ہے چھُ، یہِ چھُ لۄکُٹ جانور پیوٗنٛتاہ، یہِ کھٮ۪تھ تہِ روزِ نہٕ بیٚیہِ بۄچھِ تہِ۔ چھُنہ صلاح یَلہٕ ترٛاوہون۔ أمۍ سٕنٛز یہِ دانٲیی ہٕنٛز کَتھ بوزو، کیٛاہ وَنہِ۔ شِکٲرۍ دوٚپُس، ہے، ٹھیٖک چھُ۔ مگر جانورَن تھوٚو شرط۔ دوٚپنَس، گۄڈٕنِچ کَتھ وَنہٕ بہٕ تَمہِ ساتَن، ییٚمہِ ساتَن ژٕ مےٚ جالہٕ منٛز یَلہٕ ترٛاوکھ تہٕ بہٕ بیٚہمہٕ چٲنِس اَتھَس پٮ۪ٹھ۔ گۄڈٕنیُک راز وَنَے ژےٚ بہٕ تَمی ساتہٕ۔ دوٚیِم راز وَنَے بہٕ، اُڑٕ چانہِ اَتھٕ پٮ۪ٹھ، ہۄتھ دیوارَس پٮ۪ٹھ بیٚہمہٕ بہٕ۔ ییٚلہِ بہٕ اَتھ دیوارَس پٮ۪ٹھ بیٚہمہٕ، مےٚ باسہِ پَنُن پان محفوٗظ، بہٕ وَنَے ژےٚ دوٚیِم راز۔ تہٕ اَتہِ پَتہٕ کَرٕ بہٕ بیٚیہِ اُڑو، بہٕ بیٚہمہٕ ہۄتھ کُلچہِ لَنجہِ پٮ۪ٹھ، چوٗنٛکہِ مےٚ باسہِ پَتہٕ پَنُن پان پوٗرٕ پٲٹھۍ محفوٗظ، پَتہٕ وَنَے ترٛیٚیِم حِکمت، ترٛیٚیِم راز۔ شِکٲرۍ گوٚو اَتھ پٮ۪ٹھ رٲضی تہٕ شِکٲرۍ کوٚر جانور رہا۔ ییٚلہِ یہِ رہا کوٚرُن، جانور اُڑیو، یہِ بیوٗٹھ شِکٲرۍ سٕنٛدِس اَتھَس پٮ۪ٹھ یا نَرِ پٮ۪ٹھ وَنوس۔ دوٚپنَس، ہے، گۄڈٕنِچ کَتھ چھےٚ یہِ، زِندگی منٛز کٔرۍزِ نہٕ کُنہِ تہِ ناقٲبلِ یقیٖن کَتھِ پٮ۪ٹھ بھروسہٕ۔ تہِ زَن تَتھ کُنہِ تِژھِ کَتھِ پٮ۪ٹھ کٔرۍزِ نہٕ بھروسہٕ کینٛہہ، یہِ نہٕ مُمکِنٕے آسہِ۔ ناقٲبلِ یقیٖن یۄس تہِ کَتھ آسہِ، تَتھ پٮ۪ٹھ نہ سا کٔرۍزِ نہٕ بھروسہٕ زانٛہہ۔ یہِ ہسا چھے راز تہٕ حِکمتٕچ گۄڈٕنِچ نصیحت ژےٚ۔ تہٕ اَمہِ پَتہٕ گٔے کٲم، یِتھ کٔنۍ زَن یِمو شرط تھوٚومُت اوس، جانور اُڑیو، بیوٗٹھ دیوارَس پٮ۪ٹھ وۄنۍ۔ گوٚو أمِس پان پَنُن تھوڑا 50% محفوٗظ۔ دوٚیِم کَتھ ووٚننَس، گۄڈٕنِچ راز ووٚننَس، وۄنۍ اَمہِ پَتہٕ چھُ دوٚیِم دیوارَس پٮ۪ٹھ بیٚہنہٕ پَتہٕ چھُ دوٚیِم راز وَنُن۔ دوٚیِم راز ووٚن جانوَرَن، دوٚپنَس، ہے، اگر کینٛہہ تہِ نۄقصان گژھی، زٕہٕنۍ نہ سا کٔرۍزِ تَمیُک غم، نہ کٔرۍزِ واے ویلا۔ تہٕ نہ کٔرۍزٮ۪کھ لوٗکھ جمع۔ تہٕ تہِ نہ سا کٔرۍزِ نہٕ کینٛہہ، کیٛازِ تَمہِ سۭتۍ ہسا چھُکھ ژٕ نۄقصانَس منٛز۔ یہِ ہسا غم کرِ۔ نہ کٔرۍزِ شورٕ غُل، نہ پیٖٹۍ زِ پَنُن، دَپان چھِ، سُہ پَنُن پان، پانَس کوٗشۍ زِ نہٕ کینٛہہ۔ دوٚیِم راز وَننہٕ پَتہٕ گٔے کٲم، جانوَر ووٚتھ، یہِ اُڑیو، یہِ بیوٗٹھ وۄنۍ کُلچہِ لَنجہِ پٮ۪ٹھ۔ کُلچہِ لَنجہِ پٮ۪ٹھ بیٚہنہٕ پَتہٕ چھُ وۄنۍ جانوَرَس ترٛیٚیِم راز وَنُن۔ راز وَننہٕ برٛونٛہہ ووٚن أمۍ جانوَرَن أمِس، دوٚپنَس، ہے شِکاریا، چوٗنٛکہِ ژےٚ ترٛووتھَس بہٕ یَلہٕ۔ یہِ ترٛیٚیِم راز وَننہٕ برٛونٛٹھ وَنَے ژےٚ بہٕ اَکھ کَتھ اَکھ، پَتہٕ وَنَے ژےٚ بہٕ راز۔ شِکٲرۍ دوٚپُس، آ، وَن سا۔ دوٚپنَس، ژےٚ ما چھے پَتہ، میٛٲنِس شِکمَس منٛز چھُ اَکھ لۄکُٹ ہیٖرٕ اَکھ، دُرِ نایاب اَکھ، یَتھ زَن نہٕ قۭمتھٕے چھُ۔ اگر ژےٚ بہٕ یَلہٕ ترٛایاتھَس نہٕ، چانہِ سَتھ پیٖرِ گٔیے آباد۔ چوٗنٛکہِ ژےٚ کوٚرتھَس بہٕ رہا، ژےٚ چھوٚلُتھ تَمہِ نِش اَتھٕ، ژےٚ گوٚوُے نۄقصان۔ شِکٲرۍ لٔگۍ بٕتھِ بٕتھِ دِنۍ۔ شِکٲرۍ لوگ پنٛنِس رویَس خاک مَتھُن، دوٚپُن، ہے، مےٚ کیٛاہ گوٚو یہِ؟ مےٚ کۄس قہر کوٚر یہِ؟ مےٚ کیٛاہ نۄقصان کوٚر یہِ؟ أمۍ دِژ کرٛٮ۪کہٕ، لُکھ کٔرِن جمع۔ دوٚپنَس، ہے لُکو، وٕچھِو سا، ییٚمۍ جانوَرَن ہسا دیُت مےٚ دھوکہٕ، أمۍ ہسا دِژ مےٚ غلط خبر۔ تہٕ ییٚلہِ زَن أمِس شِکمَس منٛز اَکھ ہیٖرٕ اوس، تہٕ بہٕ گوس أمۍ نۄقصانَس منٛز، مےٚ نہ سا گژھِ أمۍ سُنٛد یہِ دھوکہٕ زانٛہہ مٔشِتھ، أمۍ دِژ کرٛٮ۪کہٕ۔ ییٚلہِ وۄنۍ تھوٚک کرٛٮ۪کہٕ دِوان دِوان، چوٗنٛکہِ جانوَر چھُ لَنجہِ پٮ۪ٹھ بِہِتھ، کُلچہِ لَنجہِ پٮ۪ٹھ، أمِس تام چھَنہٕ أمِس دسترس کِہیٖنۍ شِکٲرِس۔ شِکٲرۍ گوٚو مجبوٗر، دوٚپُس، ہے جانوَرا، چلو ژٕ تہِ ژوٚلُکھ وۄنۍ، وۄنۍ وَن ترٛیٚیِم راز۔ جانوَر ووٚتھُس، ہے شِکاریا، ژےٚ وَنیٛاوُے مےٚ گۄڈٕنیُکُے راز چھُ چون، یۄس ژےٚ مےٚ گۄڈٕنِچ کَتھ وَنیٛایی۔ گۄڈٕنِچ کَتھ وَنیٛاے مےٚ، ہے کُنہِ تہِ ناقٲبِل کَتھِ پٮ۪ٹھ کٔرۍزِ نہٕ یقیٖن کینٛہہ۔ ژےٚ کوٚرُتھ تٔتھۍ پٮ۪ٹھ یقیٖن۔ اگر اللہ تعالیٰ سارنٕے جانوَرَن ہٕنٛدٮ۪ن شِکمَن منٛز ہیٖرٕ تھاوِ ہا، تہٕ تیٚلہِ آسہِ ہا نہٕ کانٛہہ جانوَر زِندٕ۔ مےٚ کِتھ کٔنۍ آسہِ ہا ہیٖرٕ شِکمَس منٛز؟ لہذا ہسا پھُٹُکھ ژٕ گۄڈٕنِکسٕے پَتہٕ پٮ۪ٹھ۔ ژٕ نہ سا کٔرٕتھ گۄڈٕنِکسٕے پٮ۪ٹھ عمل کینٛہہ۔ دوٚیِم وَنیٛاو مےٚ، اگر کینٛہہ تہِ نۄقصان گژھِ، کینٛہہ تہِ مُصیٖبت یِیہِ، واے ویلا نہ سا کٔرۍزِ نہٕ کینٛہہ۔ یہِ ہسا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش آسان۔ ژےٚ کوٚرُتھ واے ویلا، ژےٚ پیوٗٹھُتھ پَنُن بُتھ، ژےٚ موٚتھُتھ رویَس خاک، دوٚیمِس پٮ۪ٹھ تہِ کٔرٕتھ نہٕ ژےٚ یقیٖن کینٛہہ۔ لہذا ترٛیٚیِم کَتھ اگر ژےٚ بہٕ وَنَے، ژٕ چھُکھ احمق، سۄ گژھِ کَتھ ضایع، تہٕ احمقَس چھَنہٕ کَتھ وَنٕنۍ کِہیٖنۍ۔ تہٕ لہذا جانوَر ووٚتھ تہٕ اُڑیو۔ سبق میلیو اَتھ منٛز یہِ کہِ یہِ جانوَر چھُ وَنان، گۄڈٕنٮ۪تھٕے دۄن کَتھَن پٮ۪ٹھ کوٚر نہٕ أمۍ یقیٖن کِہیٖنۍ۔ أمۍ جانوَرَن کٔر نفی۔ گۄڈٕنٮ۪تھٕے کٔر أمۍ شِکٲرۍ نامُمکِن کَتھِ پٮ۪ٹھ کوٚر أمۍ یقیٖن، یُس زَن نامُمکِن اوس۔ دوٚیِم کوٚرُن نۄقصانَس پٮ۪ٹھ واے ویلا۔ تہٕ وعدٕ مُطٲبِق ترٛیٚیِم نصیحت کرِ ہا أمِس جانوَر، مگر گۄڈَے زٕ ژھٕنِم گۄڈٕے ضایع کٔرِتھ، لہذا جانوَرَن کٔرٕس نہٕ ترٛیٚیِم نصیحت کینٛہہ۔ اَمیُک سبق درٛاو اَسہِ یی، نصیحت چھُ واریاہ قۭمتی چیٖز۔ یہ جہاں ملے اسے قبول کرو، یہ مت دیکھو بولنے والا کون ہے، یہ دیکھو وہ بول کیا رہا ہے۔ وما علینا الا البلاغ المبین۔